Assalamu alaikum wa rahmatullahi wa barakatuh, pyare bachyo, bachas Afshana and bachas tay, welcome karan, pani yath chalimas, yath naucho, computer classes in Kashmiri language. Mesh umid ki tu sari asu, bilkul asal, bilkul khairat san, tuhin garik te asan inshallah khairat san. بچس ایک لٹ بیت تو ہے شکر گزاری کران کی تو شو مین ویڈیو سبسکرائب کران لائک کران شیئر کران تے ایتھے کن رجو تی کران شیئر ایتھے کن رجو کران لائک تاکہ میں ملے ام ستن اک حوصلہ افزائی اک گس میں تے بہ انت برو کن بارے اصل اصل ویڈیوز چلو پیارے بچو اس کور پچ من دون کلاسن مز کور اس اباؤٹ دی کمپیوٹر دی ہسٹری اف کمپیوٹر ایکسپلین اس کے ست کلاسز مز کرا وس ایکسپلین پارٹس اف कंप्यूटर तो शू रेडी बिस्मिल्लाह प्यारे बच्चों तय आसो पता जे इतकन सोन जिस्म छ सेनस जिस्मस मस छ अलग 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 हिस्सा मसलन सेनस जिस्मस मस छ अच नास बूत कान अथ गर्दन नरे वरे पार्ट्स छ مختلف مختلف حصہ چھ سینس جسمس اندر ہر کنی حصہ چھ پنن پنن کام تہ پنن پنن امپورٹنس مین تو تہ یہ چھ اتکن زن اتکن اش چھ سانے یم چھ وچھان تہ اگر نہ اس اش کرن کام اس ہکم نہ پکت تتکن کہین تہ اس ہکو نہ سین باقی یم آزا چھ سین باقی یم پارٹس چھ تم ہکن نہ تت اندازس مز کام کرت کہین یت اندازس مز یمن کام پزی کرن تو اتکن سین ات چھ یم چھ لکھان نس چھ مشک ہیوان اس چھ ونان کان چھ بوزان کھور چھ پکان تو یہ چھ اخ بناوان اخ کمپلیٹ اخ سسٹم اخ یت اس بنان چھ باڈی بالکل یتھائی پر چھ کمپیوٹر کمپیوٹرس چھ الگ الگ حصہ یتس یا ونوس الگ الگ پارٹس یم اکی کمپیوٹر خطر وار یہ امپورٹنٹ چھ تو یم اکس کمپیوٹرس بناوان چھ ا کمپلیٹ کمپیوٹر سسٹم ٹھیک چھ تو ہر کا پارٹ یس چھ کمپیوٹرس مس تا چھ پنن پنن افیدیت تا چھ پنن پنن اک امپورٹنس تو ولیو بچو وچھو اس آز کی پارٹس آف کمپیوٹر کیا کیا چھ این تہین فنکشنز کیا چھ این تم کت کن چھ ہیلپ کران کمپیوٹرس اک کمپلیٹ کمپیوٹر سسٹم بناونس مز تو بسم اللہ اس کرو شروع پارٹس آف کمپیوٹر وچھو جس یہ کمپیوٹر چھو اس امک پارٹس چھ یم چھ آمی دون حصن مز ڈیوائیڈ کرنا دون حصن مز تقسیم کرنا کمپیوٹر پارٹس یم زن چھ تم چھ یوان دون حصن مز ڈیوائڈ کرنا اکس چھ اس ونان پرائمری پارٹس اینڈ دیمس چھ اس ونان سیکنڈری پارٹس شباش پیارے بچو کیا چھ ونان پارٹس آف کمپیوٹر آمد دون حصن مز ڈیوائڈ کرنا اکس چھ اس ونان پرائمری پارٹس اینڈ دیمس چھ اس ونان سیکنڈری پارٹس ون وچھو اس پرائمری پارٹس مز کس کس چیز چھ یوان پرائمری پارٹس مز کس کس چیز چھ یوان پرائمری پارٹس مز چھ گۄڈنیک چیز پرائمری پارٹس مز چھ گۄڈنیک چیز یوان یتھ اس ونان چھ مانیٹر شباش تل سا ونیو مے سۭتۍ یتھ اس ونان چھ مانیٹر دیم یس پارٹ چھ تتھ چھ اس ونان کی بورڈ کیا چھس ونان کی بورڈ شباش تریم یس پارٹ چھ تتھ چھ اس ونان ماؤس کیا چھ ونان ماؤس ژورم یس پارٹ چھ تتھ چھ ونان سی پی یو پرائمری پارٹس مز کس کس چھ یوان بیٚیہِ ؤنِو اکہِ لٹہِ مانیٹر کی بورڈ ماؤس تہٕ سی پی یو وۄنۍ وٕچھو أسۍ سیکنڈری پارٹس مز کس کس چھ یوان
سیکنڈری پارٹس مز پرنٹر کیا چھ پرنٹر ویری گڈ دیم ہیڈ فونز ہیڈ فونز اینڈ سپیکر شباش ترم ات مز سکینر اینڈ ژورم ات مز یو پی ایس یہ گوڈنیک پارٹ تو دم پارٹ پارٹس آف دا کمپیوٹر آو ڈوائڈ کرنا پرائمری پارٹ تو سیکنڈری پارٹ پرائمری پارٹس مزان مونیٹر کی بورڈ ماؤس سی پی یو سیکنڈری پارٹس مزان پرنٹر ہیڈ فون یا سپیکر سکینر تو یو پی ایس تو مے باسان یوتھ تین آو تہ سمجھ پرائمری پارٹ کیا گو تو سیکنڈری پارٹ کیا گو ون کرو اس کام اس پرو اکہ اکہ مانیٹرس متعلق کی بورڈس متعلق یمن سارنے متعلق پرو اس ڈیٹیلس مز اکہ لٹہ کہ مانیٹر کیا گو امی فنکشن کیا چھ آسان تو یہ کتھ چھ لگان چھا ٹھیک پیارے بچو تو تو چھو ریڈی پرنے خاطر شباش تو اس وچھو یت مزن گوڈنیتھن مانیٹرس متعلق گوڈنیک وچھو اس آز مانیٹر مانیٹر کیا گو یس یہ مانیٹر چھ آسان یہ چھ برابر باسان زن چھ ٹی وی یس ات نبرم یس ات شکل چھنا آسان زن چھ باسان کہ یہ ٹی وی اس اگر تو یت سکرینس مینس پٹھ وچھو یم سائیڈ چھ ٹی وی تو وچھو ٹی وی تو یم سائیڈ چھ مانیٹر تو وچھو چھنا یہ باسان برابر یہ چھ برابر ٹی اس یتنا ٹی وی اس چھو دیم چیز چھ آسان یس یہ مانیٹر چھنا آسان مانیٹر امس چھ آسان اک تار سو تار چھ آسان جڑت سی پی یو اس سیت کس سیت سو تار چھ آسان جڑت سی پی یو اس سیت یہ سی پی یو کیا گو یہ تو وچھو اس سی پی یو کیا گو یس یہ مانیٹر چھ یہ ڈسپلے کران أتھ اتھ ونان سکرین تہ أتھ پیٹھ چھ أسۍ ہیکان وچھتھ مطلب تۄہہِ ووٚنو مےٚ اوترے پٔتمِس ویڈیوس منٛز کہِ أسۍ چھِ ہیکان کارٹوٗن وٕچھِتھ أسۍ چھِ ہیکان موٗوی وٕچھِتھ أسۍ چھِ ہیکان فِلم وٕچھِتھ یہِ تہِ اَسہِ خۄش کَرِ یُس اَسہِ اَتھِ چھُ یِوان سُہ چھُ یِوان اَسہِ مانیٹر ذٔریعہِ اَتھِ مطلب اَتھ پیٹھ چھُ گژھان ڈِسپٕلے اگر أسۍ کَمپیوٗٹرس چھِ وَنان کَمپیوٗٹر جی مےٚ چھِ وٕچھِنۍ یہِ موٗوی مےٚ ہیٚیِو یہِ موٗوی ٹھیٖک چھا سو یہِ چھُ أسۍ ہیکان وٕچھِتھ مانیٹرس پٮ۪ٹھ ٹھیٖک چھا یتھ مانیٹرس چھُ آسان آن آف بٹن تہِ ییٚتہِ نسن ییٚتہِ نس چھُ آسان اتھ آن آف بٹن یعنی کہِ أتی کوٚر أسۍ ہیٚکو آف تہِ کٔرِتھ تہٕ آن تہِ کٔرِتھ اگر أسۍ یہِ مانیٹر آف کرون ییٚتٮ۪ن اگر أسۍ یہِ بٹن ییٚتٮ۪ن دباوون نہ یہِ کرون أسۍ بنٛد ییٚتٮ۪ن باقٕے سِسٹم چھُنہٕ بنٛد گژھان کِہیٖنۍ یہِ چھُ سی پی یوٗ چھُ آسان یَلے اگرے أسۍ یَژھو پوٗرٕ کَمپیوٗٹر گژھِ بنٛد گژھُن تیٚلہِ چھِ أسۍ سی پی یُک بَٹَن آف بَٹَن دَباوان آوا میانیو بَچو سَمٕجھ تۄہہِ تیٚلہِ چھِ أسۍ دَباوان سی پی یُک آف بَٹَن تیٚلہِ چھُ سورُے کَمپیوٗٹر گژھان بنٛد اگر اَسہِ مانیٹر یوت آسہِ کینٛژھس ٹایمَس بنٛد کَرُن تہٕ پَتہٕ آسہِ اَسہِ بیٚیہِ یُن تہٕ بیٚیہِ ترٛاوُن یَلہٕ تہٕ ییٚتٮ۪ن چھُ آسان یہِ بنٛد کَرُن پَتہٕ یُتھُے سَپوز تُہۍ چھُو کانٛہہ موٗوی وٕچھان تُہۍ گٔیِو ہوم ؤرٕک کَرنہٕ خٲطرٕ تۄہہِ مۄکلوو پَنُن ہوم ؤرٕک کٔرِتھ تہٕ تُہۍ چھُو دَپان بہٕ یِمہٕ بیٚیہِ بہٕ وٕچھِ سِسٹَم مطلب بہٕ وٕچھِ کَمپیوٗٹَر تہٕ ییٚتٮ۪ن چھُ آن کَرُن یہِ گژھِ آن سو یہِ چھُ مانیٹرَس متعلق یَتھ مانیٹرَس چھِ أسۍ وَنان آوُٹ پُٹ ڈِوایِس تہِ کیٛاہ چھِس وَنان آوُٹ پُٹ ڈِوایِس آوُٹ پُٹ ڈِوایِس مطلب گوٚو یَتھ پٮ۪ٹھ یُس اَسہِ آوُٹ پُٹ دی مےٚ ووٚن کَمپیوٗٹَرَس ژٕ ہاو مےٚ یہِ کارٹوٗن أمۍ ہوو مےٚ یہِ آوُٹ پُٹ اینڈ یہِ آوُٹ پُٹ کَتٮ۪ن وٕچھ مےٚ یہِ آوُٹ پُٹ وٕچھ مےٚ مانیٹرَس پٮ۪ٹھ تہٕ یَتھ چھِ وَنان أسۍ آوُٹ پُٹ ڈِوایِس یہِ کِتھ کَرٕ بہٕ ایٚکٕسپٕلین باقٕیَن کٕلاسَن منٛز